السلام علیکم۔ سٮ۪ٹھاہ افسوٗس گوٚوُم بِلا آز، ییٚمہِ ساتہٕ وٕچھُم شبیر خان قرآنِ پاکَس بے حرمتی کران، بیٚیہِ کینٛژھن لوڑان لیٚکہٕ کڑان۔ أسۍ چھِ کٔشیٖرِ ہِنٛدۍ پاگل، اَسہِ پَزِ ہا نہٕ یوٗتاہ نَکھَن کھالُن کینٛہہ، یوٗتاہ ہِٹ کَرُن کینٛہہ، أمِس سۭتۍ پَزِ ہا نہٕ اَسہِ ویٖڈیو بَناوٕنۍ کینٛہہ۔ اَسہِ ٲس پَتہ أمِس چھِ تھوڑا دٮ۪ماغَس پرٛابلِم۔ وۄنۍ ؤنۍ تو کمنٹَن منٛز، اَسہِ کیٛاہ پَزِ أمِس سۭتۍ کَرُن؟ اَسہِ پَزِ یہِ بایکاٹ کَرُن؟ کیٛاہ چھُ قرآنس کران؟ او، اَن سیٖر، أمِس اوس نہٕ سیٖر کالس تُلِتھ ہو۔ ژٕ ژھُنہوتھ مٲرتھٕے، ژٕ چھُکھ ثواب مارُن۔ ژھُن سیٖر تُلِتھ۔ یا کرو وایرل وۄنۍ۔ سٮ۪ٹھاہ افسوٗس چھُ مےٚ بِلا، ژٕ وٕچھ کیٛاہ چھِ یہِ کران یِمن یہِ لونڈَن، کِتھ پٲٹھۍ چھِ یِمن یہِ لیٚکہٕ کڑان، کیٛاہ چھِ یہِ قرآنِ پاکَس وَنان۔ مےٚ باسان اَسہِ پَزِ جلاے وطن کَرُن یُتھ اِنسان، یُتھ پاگل اِنسان۔